ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أما بعد. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين آمنوا وعملوا الصالحات لهم جنات تجري من تحتها الأنهار خالدين فيها أبدا، رضي الله عنهم ورضوا عنه، ذلك لمن خشي ربه. وقال تعالى: والسابقون الأولون من المهاجرين والأنصار. وقال تعالى، وقال النبي صلى الله عليه وسلم: خير أمتي قرني ثم الذين يلونهم ثم الذين يلونهم ثم إن بعدهم قوما يشهدون ولا يشهدون ويخونون ولا يؤتمنون وينذرون ولا يفون ويظهر فيهم السمن، وفي رواية: ويحفلون ولا يستحلفون. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، ربنا زدنا علما وعملا. محترم بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ رب ذوالجلال سُنٛد چھُ سٮ۪ٹھاہ کرم احسان، یِم رب ذوالجلالن أسۍ بیٚیہِ اَکہِ پھِرِ پننِس پاک گرس منٛز جمع کٔرۍ۔ اللہ تعالیٰ تھٲیِن یہِ سون جمع گژھُن قبوٗل۔ یِم قرآن پاک چہِ آیات مےٚ پرِ، تِمن پٔتمٮ۪ن جمعن منٛز گوٚو تھوڑا بہت ترجمہٕ، لیکن یُس حدیث پاک مےٚ وٕنکیٚس تلاوت کوٚر، امیُک ترجمہٕ کرٕ بہٕ گۄڈٕ بیان، پتہٕ چھُ روزان أتھی۔ لفظی ترجمہٕ کیٛاہ چھُ؟ صحیح بخاری اندر چھُ حدیث پاک، فرمو تُہنٛدۍ تہِ میٲنۍ پیغمبر جناب محمد عربی صلی اللہ علیہ وسلم صحابن متعلق کیٛاہ فرمو؟ خیر الامتی قرنی۔ الفاظ چھِ یِمے، یعنی ساروی کھۄتہٕ بہتریٖن دور یُس چھُ، سُہ چھُ میانٮ۪ن صحابن ہُنٛد دور۔ پتہٕ ثم الذین یلونہم، اس کے بعد وہ لوگ جو اس کے بعد آئیں گے، یِم پتہٕ، اَمہِ پتہٕ یِن، تِم آسن تَمہِ کھۄتہٕ بہتر۔ یعنی گۄڈٕ چھُ ساروی کھۄتہٕ زیادٕ بہتر صحابہ، تَمہِ بۄن تَمہِ کھۄتہٕ بہتر، تَمہِ بۄن تَمہِ کھۄتہٕ بہتر۔ پھر وہ لوگ جو ان کے بعد ہوں گے، پھر وہ لوگ جو ان کے بعد ہوں گے، جو گواہی دیں گے۔ لیکن اکھ وقت واتہِ سُہ زِ زوال، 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 زوال یی لُکن منٛز یُتھ کہِ اکھ درجہٕ واتہِ لُکن ہُنٛد سُہ کہِ یِم گوٲہی دِن، لیکن تِہنٛز گوٲہی آسہِ نہٕ یِوان قبوٗل کرنہٕ، تِم آسن اپزٲرۍ۔ یعنی ییٚمِس متعلق تۄہہِ پَے آسیو، یہِ چھُنہٕ پٔزۍ جور کینٛہہ، پتہٕ دَپہِ یہِ کُنہِ معاملس منٛز، ہے، بہٕ دِمہٕ ہا گوٲہی۔ عام طور یُس تَتٮ۪تھ زیُٹھ آسہِ، دَپٮ۪س، چٲنۍ گوٲہی چلہِ نہٕ۔ کیٛازِ یِم اطوار ژےٚ ماحولس منٛز کران چھُکھ، یہِ چون وۄتھُن بِہُن أسۍ وٕچھُے، تَمہِ حساب چھَنہٕ چٲنۍ گوٲہی قابلِ قبوٗلٕے۔ ٹھیٖک؟ تِمن اندر آسہِ بیٛاکھ خٲمی تہِ، تِم آسن خیانت کرن وٲلۍ، امانتس کرن نہٕ حفاظت۔ گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز، نظر مانن کہِ اگر خۄدا صٲبن اَسہِ یہِ معاملہٕ کوٚر، أسۍ کرو یہِ چیٖز، پتہٕ آسن نہٕ تتھ ادا کران۔ اور اکھ خصلت کیٛاہ گژھِ تِمن منٛز بیدار کہِ ان کے اندر موٹاپا آ جائے گا۔ چھُ حدیث پاکس۔ اَمہِ پتہٕ کیٛاہ فرموو؟ بیٚیِس رِوایتس منٛز چھِ یِمے الفاظ، لیکن تتھ منٛز چھُ کینٛہہ جوٗڑِتھ۔ کہ وہ قسمیں اٹھائیں گے حالانکہ ان سے قسم کھانے کا مطالبہ بھی نہ کیا جائے۔ گوٚو ترٛےٚ چیٖز آیہِ۔ اکھ کوٚر حضور پاک صلی اللہ علیہ وسلم پننٮ۪ن صحابن ہٕنٛز تعریٖف کہِ میون یُس دور چھُ صحابن ہُنٛد، یہِ چھُ دُنیہُک ساروی کھۄتہٕ بہتریٖن دور۔ دوٚیِم فرمووُکھ، زوال یی اُمتس منٛز ییٚمہِ درجُک کہِ لُکھ ونن اورے، میٲنۍ گوٲہی رٔٹۍتو، لیکن تِہنٛز گوٲہی آسہِ نہٕ رٹنہٕ یِوان۔ امانت دٲری ہُنٛد حال آسہِ کہِ کٕہٕنۍ امانت دار میلہِ نہٕ کینٛہہ۔ برونٛٹھ ٲسۍ کُنہِ جایہِ انسان سفرس نیران، معاملاتن نیران، پتہٕ ٲسۍ دپان، گرٕ حض چھُے حوالہٕ، باغ حض چھُے حوالہٕ۔ یوٗتاہ تہِ آو وٕچھنہٕ کِتابن منٛز، ماحولس، مےٚ باسان کٔشیٖرِ منٛز تہِ ٲسۍ تِم حالات کہِ پنٕنۍ کوٗر ٲسۍ کران حوالہٕ۔ أسۍ چھِ کینٛہن دۄہن گرس منٛز اوٗرۍ گژھُن، یہِ بٔچی حض چھُ تانٮ۪تھ تُہنٛدِس گرس۔ ییٖژاہ امانت دٲری ٲس۔ پونٛسن تہٕ باقین چیٖزن ہٕنٛز چھنہٕ کتھٕے۔ لیکن وقت واتہِ، زوال واتہِ یوٗتاہ کہِ پوٗرٕ محلس منٛز، علاقس منٛز وٕچھِو نہٕ تُہۍ اکھ نفر تہِ یُس امانت دار آسہِ۔ اور امانتس چھِ وسیع معنی، یہِ چھُنہٕ چیٖزٕے یوت کینٛہہ، یہِ چھُنہٕ مالٕے یوت کینٛہہ۔ اگر کتھ تہِ کٲنٛسہِ کینٛہہ ونو، یہِ کتھ حض ؤنۍ مےٚ امانتن ژےٚ، یہِ نہ حض واتنٲیزِ نہٕ بیٚکِس تام۔ اگر أمۍ بیٚکِس ؤنۍ، یہِ تہِ چھُ خیانت کرن وول۔ یہِ تہِ چھِ أکِس درجس منٛز خیانت یِوان۔ گٔے زٕ چیٖز، گوٲہی تِم دِن، تِہنٛز گژھِ نہٕ قبوٗل کِہیٖنۍ، امانت دٲری آسٮ۪کھ نہٕ کِہیٖنۍ، خیانت آسٮ۪کھ، تہٕ بیٚیہِ کیٛاہ؟ نظر مانن، خۄدایس کرن کانٛہہ چیٖزُک وعدٕ، سُہ تہِ کرن نہٕ پوٗرٕ۔ اور ژوٗرِم فرمووُکھ، ییٚلہِ یِم خصلت تِمن اندر آسن، اکھ خصلت گژھِ تِمن اندر، ان کے اندر موٹاپا پیدا ہو جائے۔ عام طور چھُ ویچھر، موٹاپا تب پیدا ہوتا ہے جب انسان بے فکر ہو جاتا ہے۔ یُس بِچور پریشانی حال چھُنہ آسان دُنیاہن ژوٚٹمُت، سُہ چھا ویٹھان؟ سُہ چھُ دۄہ کھۄتہٕ دۄہ بِچور ہۄکھٲنی۔ یپٲرۍ گرُک ٹینشن، یپٲرۍ شُرٮ۪ن ہُنٛد ٹینشن، یپٲرۍ دُکانُک ٹینشن، یپٲرۍ خاندارنہِ ہُنٛد ٹینشن، مُختٔلِف قٕسم، کیونکہ دُنیاہٕے چھُ ٹینشن۔ اور ساروی کھۄتہٕ بوٚڑ بیوقوٗف چھُ سُہ یُس یتھ دُنیاہس منٛز اطمینان ژھانٛڈِ۔ یہِ دُنیا چھُیی نہٕ اطمینانُک چیٖز۔ ہاں، شُکر گژھِ پرُن کہِ خۄدایَن چھُس نہٕ بہٕ کُنہِ تِتھ ویٚچھِ آزمٲیشہِ منٛز ترٛوومُت کینٛہہ یتھ منٛز باقٕے لُکھ ترٛٲومٕتۍ۔ ورنہ لۄکُٹ بوٚڑ کانٛہہ تہِ انسان آسہِ دُنیاہس منٛز، امیر غریٖب آسہِ، تٔمِس کیٛاہ چھُ؟ کانٛہہ نتہٕ کُنہِ قٕسمُک ٹینشن چھُ تٔمِس۔ یہِ چھِ سمپل کتھ کہِ یتھ دُنیاہس منٛز آدم علیہ السلام سزا تُلنہِ سوزُکھ، تتہِ کیٛاہ چھُس ژٕ تہٕ بہٕ ژھانٛڈان آرام؟ ژٕ تہٕ بہٕ چھُس ژھانٛڈان آرام۔ أتھۍ متعلق چھُ اکھ شخصا، أمِس سمکھیو اکہِ دۄہ حضرت سیدنا خضر علیہ السلام۔ واقعہ بوٗزِو وارٕ، مضموٗن چھُ بدل، چوٗنٛکہِ لُکھ چھِنہٕ موجوٗد کِہیٖنۍ، اس لیے پیوٚو مےٚ اکھ واقعہ یاد، تیُتھ کال بوزناوُن۔ سیدنا خضر علیہ السلام سمکھیس۔ حضرت خضر علیہ السلامس متعلق چھُ اختلاف، أڑۍ چھِ ونان نبی چھُ، أڑۍ چھِ دپان نہ حض نبی چھُنہٕ کینٛہہ، لیکن اللہ تعالیٰ ہن چھِ تِمن تِم خصوٗصیات دِژمٕژ یِم نہٕ عام انسانن دِژمٕژ چھَنہٕ کینٛہہ۔ بعض مرتبہ چھِ کینٛہن اولیاہن وٕنکیٚس تہِ زیارت گژھان خضر علیہ السلام۔ حضرت شیخ نور الدین نورانی رحمۃ اللہ علیہ یتھ کٔشیٖرِ منٛز، یا سلطان العارفین حضرت شیخ حمزہ مخدومی رحمۃ اللہ رحمتاً واسعہ، تِہنٛدٮ۪ن سوانحن کِتابن منٛز چھُ یِوان، یُس تِمن بایوگرافیز چھِ، یتھ منٛز تِہنٛز سوانح لیکھنہٕ آیہِ، تِمو چھُ بارہا تذکرٕ کوٚرمُت کہِ کٔشیٖرِ منٛز سمکھیو أسۍ واریاہن جاین حضرت سیدنا خضر علیہ السلام۔ اس لیے تِہُنٛد اللہ تعالیٰ ہن اکھ عجیٖب غریٖب وجوٗد چھُ تھوٚومُت تِہُنٛد موسیٰ علیہ السلام نِس واقعس منٛز قرآنِ پاک۔ مُمکِن چھُ اگر نہٕ قرآنِ پاک امِچ گوٲہی دِیہِ ہا، تُہۍ تہٕ بہٕ ؤنِو شاید یِم چھُنہٕ پوٚز۔ تُہۍ سوٗنٛچِو، موسیٰ علیہ السلام نِس وقتس منٛز چھُ آز تہِ چھُ مُلاقات گژھان، وٲنٛس کیٛاہ آسٮ۪س؟ ہتہٕ بٔدۍ ؤری۔ اور عام مخلوٗقس چھُنہٕ اَتھِ یِوان۔ مُمکِن چھُ تۄہہِ تہٕ مےٚ برٛونٛہہ کِنۍ ما آسہِ زانٛہہ درٛامُت، لیکن چوٗنٛکہِ أسۍ چھُنہٕ ادراک یِمن چیٖزن ہُنٛد کِہیٖنۍ، أسۍ چھِنہٕ پَیی۔ لیکن خصوٗصی یِم خۄدا صٲبٕنۍ ٹٲٹھۍ چھِ آسان، تِمن سۭتۍ چھُ مُلاقات گژھان۔ کیٛاہ چھِ تِہنٛز ذات اللہ تعالیٰ ہن بنٲومٕژ؟ خۄدا صٲبن چھُ ہر کُنہِ ذی علمس پٮ۪ٹھ اکھ ذی علم تھوٚومُت۔ تٔمۍ سٕنٛز تفسیٖر ہیٚکِو تُہۍ قرآنِ پاکس منٛز سورہ کہفس منٛز وٕچھِتھ، ییٚتہِ موسیٰ علیہ السلامن پننِس قومس ونے کیٛاہ ووٚنُن؟ قومن کوٚر سوال کہِ یا نبی اللہ، وٕنکیٚس چھا پوٗرٕ سرزمیٖن منٛز تُہنٛدِ کھۄتہٕ بوٚڑ عٲلِم کُنہِ جایہِ موجوٗد؟ تو نبیَن دیُت واپس جواب، موسیٰ علیہ السلامن، مےٚ کھۄتہٕ بوٚڑ عٲلِم چھُنہٕ وٕنکیٚس۔ اور یہِ جواب اوس نہٕ نعوذ باللہ، نعوذ باللہ غلط تہِ، یہِ اوس صحیح جواب۔ وقتُک نبیَس کھۄتہٕ بوٚڑ عٲلِم چھُنہٕ آسان کٕہٕنۍ۔ کیونکہ نبیَسٕے پٮ۪ٹھ چھِ شریعتُک نزول گژھان، اس لیے ساروی کھۄتہٕ زیادٕ شریعت زانن وول چھُ آسان نبی۔ تٔمۍ ووٚن ٹھیٖک، لیکن خۄدایَس کھوٚت نہٕ یہِ پسنٛد۔ ٹاٹھٮ۪ن ہٕنٛز، کٲشِر پٲٹھۍ چھِ أسۍ دَپان ٹوٹھ آسُن۔ دَپان گۄناہ گار چھُ گۄنہَس پٮ۪ٹھ وَدان، لیکن عارفیٖن چھِ عبادتس پٮ۪ٹھ وَدان۔ بیٚیہِ بوٗزِو جملہٕ۔ گۄناہ گار چھُ گۄناہ کٔرِتھ وَدان، لیکن عارفیٖن، خۄدایَس زانن وٲلۍ، چھِ عبادت کٔرِتھ تہِ وَدٲنی۔ کیٛازِ؟ تِم چھِ عبادت کٔرِتھ زبانہِ ژلان نیٖرِتھ، "سبحانک ما عبدناک حق عبا۔" صُبحٲے یُس اَسہِ وظیفہٕ دیُت حضرت شیخ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ رحمتاً واسعہ، تِم تہِ ٲسۍ عارفیٖنن منٛز، تٔمی تھووُن سٲنِس اورادس منٛز صُبحٲے، "سبحانک ما عبدناک حق، سبحانک ما عرفناک حق معرفت، سبحانک ما ذکرناک حق ذکر۔" کہ خدایا، پٔزۍ پٲٹھۍ چھِ چٲنۍ ذات بُزرگی واجِنۍ۔ مطلب تہٕ مفہوٗم چھُ اَمیُک یہِ، مگر یُتھ چون ذِکر پزِ ہا کرُن، تیُتھ چھُنہٕ سانہِ دٔسۍ اَندان۔ یُتھ چٲنۍ عبادت پزِ ہا کرٕنۍ، تِژھ چھَنہٕ سانہِ دٔسۍ اَندان۔ أسۍ پوٚر، وُمراہ گٔے پران اورادِ فتحیہ، پرٕنۍ گژھِ اصل توحیٖدی توحیٖد تتھ منٛز۔ کُنہِ وِزِ گژھِ ترجمہٕ تہِ پرُن، بہٕ کیٛاہ چھُس پران۔ لیس لہ ضد ولا ند ولا شبہ ولا شریک۔ کیٛاہ توحیٖدُک علمبردار اوس حضرت میر سید علی ہمدانی رحمۃ اللہ۔ تو عارف کیٛاہ ونان؟ خدایا، یِژھ ژےٚ کرٕنۍ پزی عبادت، تِژھ ژےٚ نہٕ کرٕنۍ۔ أسۍ سلام پھِرتھٕے پران، اور جناب رسول اللہ صلی اللہ علیہ وسلمن تہِ اوس معموٗل کہ سلام پھِرتھٕے ٲسۍ پران استغفر اللہ۔ حالانکہ استغفار، خدایس معٲفی یی تمہِ وِزِ منٛگنہٕ، ییٚلہِ خدا نخواستہ کانٛہہ اتُر گژھِ، کانٛہہ گۄناہ گژھِ، کانٛہہ خطا گژھِ۔ دۄن جہانن ہُنٛد سردار کیٛازِ چھُ سلام پھِرتھٕے پران استغفار؟ تتھ چھُ وجہ یِہوٚے کہ خدایا، چانہِ بُزرگی ہُنٛد، چانہِ بڑایی ہُنٛد، چانہِ عظمتُک حق چھُ یوٗتاہ۔ أسۍ چھِ عبادت کران، نماز پٔر، لیکن نمازِ منٛز یُتھ چون دھیان پزِ ہا تھاوُن، تیُتھ روٗد نہٕ۔ تٔتھۍ چھِ پران استغفار، تٔتھۍ چھِ منٛگان معٲفی۔ أسۍ تہِ چھِ استغفار پران، لیکن زانٛہہ گوٚوا یہِ احساس، یہِ استغفار کیٛازِ چھُ پرُن؟ أسۍ چھِ طوطہٕ سٕنٛدۍ پٲٹھۍ بولان۔ أسۍ وٕچھ بٕڈبب پرُن، اوراد پران، أسۍ تہِ لٔج پرٕنۍ۔ أسۍ وٕچھ بٕڈبب پرُن، کیٛاہ چھِ دپان، آیت الکرسی پران، أسۍ تہِ لٔج پرٕنۍ۔ مسجد منٛز وٕچھ لُکھ 10 چھِ پران اِکوٹے کانٛہہ تسبیحہ، أسۍ تہِ لوٚگ پرُن۔ زانٛہہ وٕچھ نہٕ اَمیُک مطلب کیٛاہ چھُ، اَمیُک مقصد کیٛاہ چھُ، کَمہِ لحاظ چھُ یِوان پرنہٕ۔ ییٚلہِ مقصد تہٕ لحاظ زٲنِتھ پرہو، تَمیُک اثر آسہِ ہا الگٕے۔ تیٚلہِ آسن سانٮ۪ن نمازن، تیٚلہِ گژھِ ہا پٔزۍ پٲٹھۍ سۄ نماز، ان الصلاۃ تنہی عن الفحشاء والمنکر۔ تو غرض، کتھِ پٮ۪ٹھ کتہِ چھُ کوٚت کتھ نیران؟ تو موسیٰ علیہ السلامن ییٚلہِ زبان ژوٚل نیٖرِتھ، میانہِ کھۄتہٕ بوٚڑ عٲلِم چھُنہٕ، خدایس کھوٚت نہٕ یہِ جملہٕ پسنٛد کینٛہہ۔ خداین پننہِ جایہِ، کیٛاہ چھِ دپان، یژھِ ہا خداے کہِ أمِس اوس پننہِ زبٲنۍ ونُن، خداے زانان چھُ بہتر، مےٚ چھَنہٕ پَے۔ خداین ووٚنُس، موسیٰ، چانہِ کھۄتہٕ بوٚڑ تہِ چھُ مےٚ علمہٕ وول اکھ پٲدٕ کوٚرمُت اور چٲنسٕے دورس منٛز چھُ۔ وۄنۍ سوٗنٛچِو تُہۍ، موسیٰ علیہ السلامُن دور چھُ، تٔمۍ سٕنٛدِس وقتس منٛز چھُ اکھ تیُتھ نفر یُس تٔمۍ سٕنٛدِ کھۄتہٕ علمہٕ وول چھُ، لیکن موسیٰ علیہ السلامس چھَنہٕ پَے۔ گوٚو، خداے چھُ کینٛہن اولیاہن چھِ قٕسم آسان، ؤلین کیٛاہ چھِ آسان؟ أڑۍ چھِ خداے، یِمن خداے ظٲہِر چھُ کران، لُکھ چھِ تِمن زانان، تِمن چھِ پَے لگان، نہ، یہِ چھُ خداے سُنٛد ٹوٹھ۔ کۭتیاہ ساسہٕ بٔدۍ تہٕ لچھٕ بٔدۍ چھِ تِم، یِم پردس تل چھِ، یِمن بس خداے زانان چھُ، بیٚیہِ تِم اولیاء زانان، یِم تمہِ لیولہِ ہٕنٛدۍ آسن۔ باقٕے چھِ تِم مخلوٗقس نِش خداین ژوٗرِ تھٲومٕتۍ۔ کٔشیٖرِ منٛز تہِ لچھٕ بٔدۍ، وٕنکیٚس تہِ ساسن منٛز لُکھ۔ یِم تُہۍ باسیو دُنیا چھُ خٲلۍ گژھان یِمو اولیاہو نِش، زٕہٕنۍ واللہ۔ یہِ چھُنہٕ کانٛہہ کھوٚت ممبرس، کانٛہہ کھوٚت یہِ، تہٕ شاید صُبحن چھُ ؤلی، ضروٗری چھَنہٕ، ؤلی آسنٕچ گارنٹی چھَنہٕ۔ اس لیے موسیٰ علیہ السلامس گٔے جستجو پننہِ جایہِ، خدایا، مےٚ تہِ ہاوتن یہِ نفر ہاوتن۔ اللہ تعالیٰ ہن ووٚنُس، نیر فلٲنۍ جایہِ وات، مےٚ چھُنہٕ سُہ واقعہ تفصیٖل وٕنکیٚس وَنُن، کَتھ چھےٚ بدل۔ لیکن اشارٕ دِمہٕ بہٕ توکُن۔ باقٕے ییٚمِس زیادٕ تفصیٖل آسہِ، شوق گژھٮ۪س، سُہ کرِ قرآنِ پاک سورہ کہف تُلہِ، تفسیٖرس منٛز میلہِ سورُے واقعہ۔ مۄختصر سمکھیو حضرت خضر علیہ السلام، السلام علیکم۔ خضر علیہ السلام ووٚتھ تھوٚد، دوٚپنَس، کیٛاہ سا دٔلیٖل؟ دوٚپنَس، ہے، مےٚ تھاو تہٕ پانَس سۭتۍ، بہٕ ہیٚچھِ ہا ژےٚ نِش کینٛژھا۔ وقتُک نبی موسیٰ علیہ الصلوۃ والتسلیم، ییٚمِس خۄداے وَنان، وَكَانَ عِندَ اللَّهِ وَجِيهًا، خۄدایَس نزدیٖک چھِ اَتھ وجاہت موسیٰ علیہ السلامَس۔ خۄداے سُنٛد برگزیٖدٕ یِم بٔڑۍ بٔڑۍ شےٚ پیغمبر تھٲے خۄدایَن، تَتھ منٛز تھوٚوُن اَکھ سیدنا موسیٰ علیہ السلام تہِ۔ یہِ چھُ یورٕ موسیٰ علیہ السلامَس وَنان، دَپان چھُس، یُس علم مےٚ خۄدایَن دیُتمُت چھُ، ژٕ ہٮ۪کَکھ نہٕ سُہ، تیوٗتاہ برداشت چھُے نہٕ ژےٚ۔ کٔمِس چھُ؟ یُس وحی چھُ رٹان خۄدا صٲبنہِ طرفہٕ، تٔمِس چھُ دَپان، ژٕ نہ ہٮ۪کَکھ نہٕ یہِ علم برداشت کٔرِتھ۔ اللہ اکبر۔ یورٕ چھُ زارٕ پار کران سیدنا موسیٰ علیہ السلام۔ تَمی دوٚپُن نا، اگر نہٕ قرآنن یہِ بیان آسہِ ہا کوٚرمُت، مُمکِن چھُ أسۍ گژھِ ہا شک اَتھ پٮ۪ٹھ۔ ہے، یُتھ تہِ آسہِ ہا نفر، ییٚمِس وقتہٕ کِس نبیَس کھۄتہٕ تہِ زیادٕ علم آسہِ، کیٛاہ حض چھِو تُہۍ یِم کہانی وَنان؟ لیکن یہِ کہانی ؤنۍ پانہٕ خۄداے ذوالجلالن۔ مےٚ حض چھِ کینٛہہ آدم تھٲومٕتۍ، یِمن پٔزۍ پٲٹھۍ چھِنہ وَنان، اِنسان بستن منٛز چھِ سِر آسان۔ کینٛہہ آدم چھِ مےٚ تھٲومٕتۍ، یِمن خۄدایَن سٮ۪ٹھاہ زیادٕ نووزمُت، لیکن ییٚلہِ تِم تۄہہِ سۭتۍ صفس منٛز کھڑا گژھن، تِم دِن نہٕ زانٛہہ اَمیُک اظہار تہِ کرنہٕ۔ تِم چھِ أنٛدری آسان خۄدایَس سۭتۍ رٔلِتھ۔ کیٛاہ ووٚننَس؟ موسیٰ علیہ السلام چھُ زارٕ پار، گُلۍ زٕ گنٛڈان۔ کٔمِس؟ خضر علیہ السلامس۔ خۄدارا تھاوکھ نہ مےٚ پانس سۭتۍ۔ اورٕ چھُ جواب میلان، ژٕ نہ سا ہٮ۪ککھ نہٕ صبر کٔرِتھ، ژےٚ چھُے نہٕ تیوٗتاہ تحملٕے۔ ییٚلہِ زارٕ پار، زارٕ پار زیادٕ گوٚو، موسیٰ علیہ السلام اوس، ٹھیٖک چھُ، خضر علیہ السلامن، بہٕ ہسا تھاوتھ ژٕ پانس سۭتۍ، لیکن سوال چھُے نہٕ میانٮ۪ن کامٮ۪ن کرُن۔ یہِ بہٕ کرٕ، اگر ژےٚ دوٚپُتھ، یہِ کیٛازِ کوٚرُتھ، یاد تھٲیزِ، بہٕ کڑتھ تَمی وِزِ۔ موسیٰ، ٹھیٖک حض چھُ، پرواے چھُنہٕ کینٛہہ۔ گٔے، بہٕ دَپہٕ جلدی جلدی، ژاے نایہِ کھٔتۍ، نایہِ وٲلِس دِژیکھ پونٛسہٕ، کوٗشِش کرو، یِمو سۄنت پوٚر، تِم کھسن برٛونٛہمٮ۪ن صفن۔ بیٚیہِ کِس گژھِ نہٕ تکلیٖف کینٛہہ، کھٔسِو برٛونٛہہ کُن، کِہیٖنۍ پرواے چھُنہٕ۔ صف ییٚلہِ برٛونٛہہ کُن، کلو پیٚٹھۍ تہِ کھسہِ نہٕ کانٛہہ، سُہ تہِ گژھِ نہٕ گۄنہَن گیٖر کِہیٖنۍ۔ تۄہہِ تہِ میلیو ثواب برٛونٛہمِس صفس کھسنس۔ کانٛہہ چھُ وَنان، نہ حض، مےٚ چھُنہ یہِ ٹی شٲرٹ لٲگِتھ، تیٚلہِ پَزِ ہا نہٕ تٔمِس ٹی شٲرٹ لٲگِتھ مسجد یُن تہِ۔ چھُنہ گۄڈٕنِکِس صفس منٛدچھان پَتہٕ کھسنَس، مےٚ نہ حض چھُنہٕ لباس صحیح کینٛہہ، تیٚلہِ پَزِ ہی نہٕ لٲگِتھ یُن۔ تیٚلہِ پَزِ ہا تیُتھ لباس لٲگِتھ یُن یُس شایانِ شان آسہِ جُمعہس۔ اکھ دۄہ چھُ أسۍ یَتھ عیٖد آو وَننہٕ، یَتھ عیٖد آو وَننہٕ، مُسلمانن ہٕنٛز عیٖد جُمعہ، اَمہِ دۄہ گژھِ ہا صاف شفاف۔ برونٛٹھ اوس عادت، مےٚ چھُ لۄکچار یاد، سٲری ٲسۍ سفید کُرتہٕ لاگان، یا کم از کم کُرتہٕ ٲسۍ لاگان۔ اکھ عجیٖب ماحول اوس آسان۔ تۄہہِ بیٚہو نہٕ کِہیٖنۍ، بیٚہو کیٛاہ، تُہۍ ٲسِو پانہٕ تہِ نٮ۪بر گٔمٕتۍ، بہٕ اوسُس پَرُس شاید آندھرا پردیش۔ جُمعہ پتہٕ وٕچھ مےٚ، چوٗنٛکہِ تَتہِ چھُ ماشاء اللہ سٲری دیٖندٲری تقریٖباً، اور یُس نہٕ بے دیٖن خدا نخواستہ آسہِ، دیٖنَس نِش دوٗر تہِ آسہِ، سُہ تہِ چھُ جُمعہ دۄہ صاف شفاف لباس لٲگِتھ۔ یُتھُے بہٕ جُمعہ پٔرِتھ تَتہِ درٛاوُس، مےٚ وٕچھ دٔچھِنۍ مُسلمانو کھۄتہٕ، نہ، نیٚبرٕ کَنۍ کھڑا لٲنہِ منٛز، مُسلمانو کھۄتہٕ زیادٕ ہیٚنٛدۍ کھڑا، تِم پَنٕنۍ بَچہِ ہٮ۪تھ، یِمَن دیٖتو پھۄکھ۔ خدا کی قسم، خود میں نے دیکھا۔ اور ییٚلہِ پتہٕ سُہ مُسلمانن ہُنٛد لشکر چھُنہ نیران، سفید کُرتہٕ لٲگِتھ، زن چھِ فرشتہٕ آسان۔ مُسلمانن ہٕنٛدۍ بچہِ نیران، زن چھِ فرشتہٕ آسان۔ ان کے اوپر بھی اثر پڑتا ہے، تِم چھِ پنٕنۍ بچہِ ہٮ۪تھ نیران، یِمن دیٖتو پھۄکھ۔ حالانکہ مانن وٲلۍ چھِ تِم بُتن۔ سُہ کِنۍ سُہ منظر وٕچھِتھ چھُ تِمن تیُتھ سُہ دِلکش لگان، تِم چھِ دَپان، نہ، کینٛہہ نتہٕ کینٛہہ لارِ سٲنِس بچس۔ تہٕ کم از کم ٲسِو جُمعہس لحاظ کران۔ تیُتھ مسلہٕ چھُنہٕ کینٛہہ۔ انسان اگر کامہِ تہِ نیرِ، اپنا کُرتا ساتھ لے کر ایک پیکٹ میں آ سکتا ہے۔ لفافس منٛز انہِ، اتٮ۪تھ لاگہِ، پتہٕ نیٖتن بیٚیہِ، ٲسۍتن بیٚیہِ آفِس، کیٛاہ چھُس لاگُن؟ 10 منٹ کا مسئلہ ہے۔ ییٚمِس کرُن آسہِ، تٔمِس خٲطرٕ چھِ وَتَے وَتہٕ۔ ییٚمِس نہٕ کرُن آسہِ، دَپان، ہَتہٕ حظ، وۄنۍ کَتہِ تُلو خۄشکٮ۪تھ پانَس، وۄنۍ پَکناو بہٕ کُرتہٕ سۭتۍ۔ مےٚ چھِ کینٛہہ بَچہِ وٕچھمٕتۍ، واللہ، ییٚلہِ أسۍ پانہٕ ہایر سیکنڈریَن منٛز پَران ٲسۍ، پَتہٕ ٲسۍ سکوٗل کَران نہ زیادتی، کہِ نہ حظ، تِمَن چھُ بِچارٮ۪ن کَرنُے۔ پَتہٕ ٲسۍ دَپان، نہ حظ، ییٚتہِ چھُ یوٗنِفارم ضروٗری، کُرتہٕ لٲگِتھ ہیٚکِو نہٕ یِتھ کِہیٖنۍ۔ میں نے خود ایسے بچے دیکھے ہیں، یِمَن نہٕ عادت اوس یِم پینٹ شرٹ لاگنَس کینٛہہ، یا منٛزٕ اوس ظہر نماز یِوان، جمعہ نہٕ کینٛہہ، وہ اپنے بستے میں جبہ لے کر ساتھ آتے تھے۔ پتہٕ ٲسۍ نمازِ وِزِ ژھٕنان سُہ جُبہٕ پٮ۪ٹھ، أسۍ لاگو نہٕ یہِ نمازِ وِزِ یہِ کُرتہٕ، حالانکہ جائز ہے، لیکن تیوٗتاہ ٹایٹ گژھِ نہٕ آسُن کینٛہہ، ییٚمہِ سۭتۍ جسمٕکۍ نُمٲیش نٔنۍ نیرِ۔ وہ تو مرد کے لیے بھی حرام ہے، زنان ہِنٛز چھَنہٕ کَتھٕے۔ تو غرض ییٚمِس، مےٚ چھُ غرض وَننَس، میں خود دیکھتا تھا، تِم ٲسۍ جُبہٕ اَنان ظہر، دَپان، أسۍ حظ چھُنہٕ یِوان وَندٕ یَتھ منٛز پَرنَس کینٛہہ، اس میں تھوڑا اچھا لگتا ہے۔ تو ییٚمِس کَرُن آسہِ، وہ تو اس وقت بھی کرتا ہے۔ تو موسیٰ علیہ الصلوۃ والتسلیم، کَتہِ منٛز روزِ کَتھ؟ کھٔتۍ نایہِ، نایہِ وٲلِس ووٚنُکھ، تار دیُت نایہِ وٲلۍ، نایہِ وٲلِس چھَنہٕ پَیی یِم کٕم چھِ، لیکن خضر علیہ السلامَس اوس زانان شکلہِ، پَے چھَس نہٕ چھُ کُس کینٛہہ، لیکن شکلہِ اوسُس زانان۔ دوٚپنَس، ہے، یہِ رَٹھ، کوٗتاہ اوسُے ژےٚ کِراے، 2 رۄپیہِ، 3 رۄپیہِ بَنان؟ دوٚپنَس، ہے، نہ حظ، تۄہہِ رَٹہِ نہٕ بہٕ کِراے کِہیٖنۍ۔ خضر علیہ السلامَن کٔر اَتھ نایہِ تھَپھ، ژھُننَس پھَٹے پھٕٹرٲیِتھ۔ أمۍ نایہِ وٲلۍ وٕچھ نہٕ مگر کِہیٖنۍ، موسیٰ علیہ السلامَن وٕچھ۔ اب شریعتُک مِزاج چھُ، کٲنٛسہِ پَزِ نہٕ نۄقصان کَرُن، شریعت چھُ یی وَنان۔ موسیٰ علیہ السلام چھُ شریعتُک پابنٛد، أمۍ ووٚن یہِ ضروٗری، أمِس گوٚو نہٕ برداش یہِ۔ دوٚپنَس، اَکھ دیُت أمۍ اَسہِ مُفتٕے تار، بیٚیہِ ژھٕنِتھ ژےٚ أمِس ناوٕے کھۄٹہٕ زد کٔرِتھ، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ نعوذ باللہ، غلط کوٚرُتھ۔ ہُمۍ دوٚپنَس، ہے، مےٚ وَنے نا، ژٕ نہ سا اَندی نہٕ، ژےٚ گژھی نہٕ صبر مےٚ سۭتۍ۔ موسیٰ علیہ السلامَس پیوٚو یاد، مےٚ کیٛاہ وعدٕ اوس کوٚرمُت، ہے، مےٚ گٔے غلطی، مےٚ گٔے غلطی، مےٚ دِیِو معٲفی، وۄنۍ پرٛژھ نہٕ۔ برونٛہہ کُن وٲتۍ، اکھ معصوٗم بچہٕ وٕچھُن سڑکہِ پکان، بڑٕ خوٗبصوٗرت شکلہِ۔ بہٕ چھُس جلدی جلدی ونان، تاکہِ یُس مضموٗن برونٛہہ کنہِ سُہ ترِ سمجھ۔ أمۍ تُج تھاپیر تہٕ لگٲوٕن أمِس، یہِ موٗد۔ موسیٰ علیہ السلام، قتل کرُن کانٛہہ، یہِ چھا کانٛہہ لۄکُٹ معاملہ؟ موسیٰ علیہ السلام گوٚو بیٚیہِ بے قرار۔ دوٚپُس، ہے، ژےٚ ژھُنتن اکھ معصوٗم بچہٕ، نابالغ ژھُنتن ژےٚ قتل، نہ أمِس خطا نہ کینٛہہ، ژےٚ کوٚرُتھ بیٚیہِ۔ دوٚپنَس، آ، إنك لن تستطيع صبرا۔ مےٚ دوٚپُے نا، ژٕ نہ ہٮ۪کَکھ نہٕ صبر کٔرِتھ۔ مٔنٛج بیٚیہِ معٲفی حضرت موسیٰ علیہ السلام، ہے، مےٚ حض گٔے غلطی، اگر وۄنۍ مےٚ ژےٚ کُنہِ سوال کوٚرُے، تہٕ وۄنۍ تھٲیزٮ۪م نہٕ پانَس سۭتۍ۔ کوٚرُکھ سفر، وٲتۍ أکِس گامَس منٛز، شاید 2 دۄہَن روٗدۍ تِمَن سۭتۍ، 10 دۄہَن روٗدۍ، یِم گٔے نہٕ اِکوَٹے واقعہ کینٛہہ، اَتھ آسَن منٛز مرحلہٕ تہِ گٔمٕتۍ۔ قرآنِ پاک چھُنہٕ تِم دۄہ وَنان کینٛہہ، البتہ واقعات چھُ وَنان۔ وٲتۍ أکِس علاقَس پٮ۪ٹھ، تَتہِ اوس أکِس دیوار پیوٚمُت، دوٚپنَس، ہے، یہِ دیوار دِکھ نا کھٲلِتھ؟ دوٚپنَس، ٹھیٖک چھُ۔ أمۍ دیُت دیوار کھٲلِتھ، ہُمۍ ووٚنُس، ہے، وۄنۍ دِیِو توتہِ کھٮ۪نہٕ خٲطرٕ کینٛژھا۔ دوٚپنَس، ہے، نہ، کِہیٖنۍ، اُجرت تہِ نہٕ کِہیٖنۍ، مُفتَسٕے منٛز۔ دوٚپنَس، ہے یار، نہ دیُت یِمو أسۍ کھٮ۪نہٕ خٲطرٕ، نہ دِتُکھ بیٚہنَس جاے، نہ دِتُکھ چٮ۪نَس جاے، ژےٚ ژھُنُتھ مُفتَس منٛز یِمَن دیوارا۔ دوٚپنَس، بس، هذا فراق بيني وبينك، وۄنۍ گوٚو واریاہ، ترٛےٚ سوال کٔرِتھ ژےٚ، اَمہِ زیادٕ گژھی نہٕ وۄنۍ برداش۔ بہٕ یہِ کران چھُس، ژٕ چھُکھ دَپان کیٛازِ؟ مےٚ دوٚپُے نا گۄڈَے، ژےٚ نہ چھُے نہٕ کیٛازِ وَنُن۔ لیکن وۄنۍ ییٚلہِ ژٕ نیرَکھ، بہٕ وَنے اَتھ وجہ کیٛاہ کیٛاہ اوس۔ پَتہٕ دوٚپنَس وجہ، أمۍ کوٚر اَسہِ پٮ۪ٹھ احسان، أسۍ تہِ کوٚر أمِس پٮ۪ٹھ احسان، أسۍ پھٕٹرٲو نہٕ ناو کینٛہہ، أسۍ بَنٲو یہِ ٲبدار۔ کیٛازِ وقتٕکۍ بادشاہَن اوس دوٚپمُت، یۄس تہِ اَصٕل ناو آسہِ، سۄ واتنٲیِو مےٚ نِش۔ أمِس نِہَن، ییٚلہِ ٲبدار کٔر، وۄنۍ نِن نہٕ أمِس ناو، وَن سا، وۄنۍ کوٚرا خٲر کِنہٕ غلط کوٚر؟ دوٚپنَس، نہ، خٲرٕے کوٚر۔ یُس یہِ بچہٕ زامُت اوس، یہِ بوٚڑ گٔژھِتھ بنہِ ہا پننِس مٲلِس ماجہِ ایٖمانس پٮ۪ٹھ نیرنُک ذٔریعہٕ، کُفرُک ذٔریعہٕ۔ أمۍ سٕنٛدِس محبتس منٛز ما ژھٕنن یِم اسلام نِش تہِ پنُن پان اتھے چھٔلِتھ؟ مےٚ ژھُن نفرٕے۔ اللہ تعالیٰ ہس اوس یہِ نیُن، ذٔریعہٕ بنوونس بہٕ، اللہ تعالیٰ ہن کوٚر تَمی وِزِ فٲصلہٕ، بیٚیہِ اکھ اولاد دِموس یُس أمِس خٲطرٕ خٲر تہٕ برکت بنہِ۔ گوٚو زٕ۔ ترٛیٚیِم، یَتھ دیوارَس تَل چھُ خزانہٕ اَکھ، یِمَن اوس مول، یِم چھِ یتیٖم بَچہٕ، سُہ اوس بَڑٕ نیکوکار۔ تٔمۍ ووٚن، یہِ خزانہٕ ییٚلہِ یِم بالغ گژھن، تیٚلہِ گژھٮ۪کھ میلُن۔ اگر یہِ وُنی دیوار پیٚیہِ ہا، خزانہٕ نیرِ ہا نوٚن، یِمَن ہا تَرِ ہا نہٕ۔ توٚریا سمجھ مےٚ کیٛازِ اوس کوٚرمُت؟ دوٚپُس، اَہَن حظ۔ دوٚپُس، وۄنۍ نہٕ مےٚ سۭتۍ۔ اللہ۔ ہتہٕ بٔدۍ ؤری پتہٕ ییٚلہِ جناب رسول اللہ صلی اللہ علیہ وسلم یہِ واقعہ ونان چھِ، دپان چھِ، کاش میون بوے موسیٰ صبر کرِ ہا بیٚیہِ رژھا، أسۍ میلہِ ہا بیٚیہِ پہن علما۔ بیٚیہِ پہن نیرہن رۄب سٕنٛدٮ۪ن خزانن منٛز یِم چھِنا سِر چھُپِتھ، تتھ نیرِ ہا تھوڑا واش پہن بیٚیہِ۔ لیکن موسیٰ علیہ السلام ٲسۍ جلٲلۍ۔ تو غرض یہِ درٛاے کتھِ منٛز کتھ۔ پٔتمہِ جمعہ یُس مےٚ کرے، یُس أسۍ صحابہٕ ہٕنٛدِس سیٖرت ٲس پکان، تتھ منٛز اوس سیدنا ابوبکر صدیق ییٚلہِ واتے، پتہٕ کِتھ پٲٹھۍ ہر کُنہِ جنگس منٛز کِتھ پٲٹھۍ روٗد شانہٕ بشانہ جناب محمد عربی صلی اللہ علیہ وسلم۔ اور یپٲرۍ ٲسۍ رشتہٕ دار تہِ، کوٗر ٲس خاندرس نکاحس منٛز جناب رسول اللہ صلی اللہ علیہ وسلم، حضرت عائشہ رضی اللہ تعالیٰ عنہا۔ تو تیٚلہِ کیٛاہ بنیو حضرت ابوبکر جناب رسول اللہ صلی اللہ علیہ وسلم؟ ہیہَر باب بنیو نا سیوٚدُے۔ اکھ چھُ دیٖنی رشتہٕ، اکھ چھُ قۄربٲنیَن ہُنٛد رشتہٕ، اور بیٛاکھ چھُ خوٗنی رشتہٕ تہِ بنیو کہِ ہیہَر باب بنے حضرت ابوبکر صدیق جناب رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو ییٚلہِ کانٛہہ وٕنکیٚس تہِ طعن و تشنیع چھُ کران، سُہ چھُ نبی پاک علیہ السلام نِس خاندانس کُن طعن و تشنیع کران۔ یہِ گژھِ ذہنس منٛز تھاوُن، قیامتس دۄہ کیٛاہ جواب دِمو جناب رسول اللہ صلی اللہ۔ اور ٲخری واقعہ یُس ویٹھ ویٹھ کتھ یُس مےٚ پٔتمہِ لٹہِ، سٲرٕے سیٖرت یی نہٕ بیان کرنہٕ کینٛہہ، لیکن أنٛدرٕ گژھِ جذبہٕ وۄتھُن۔ خۄش چھُس بہٕ گژھان ییٚلہِ کانٛہہ جوان چھُ یِوان تۄہہِ منٛز یا ییٚتٮ۪تھ واریاہ لٹہِ کوٚر، پتہٕ میسیج کران یا برونٛہہ کنہِ سمکھان، ہے، أسۍ ؤنۍ تو حظ کُنہِ کِتابہِ ہُنٛد ناو، أسۍ حظ کرہو مطالعہ، أسۍ حظ کرہو مطالعہ، أسۍ حظ وٕچھو سٲنۍ سیٖرت کیٛاہ چھِ۔ اور جنگِ تبوکُک واقعہ یُس سارنٕے کھۄتہٕ عام طور بیان چھُ یِوان کرنہٕ، ییٚلہِ اعلان کوٚر محمد عربی صلی اللہ علیہ وسلم، أنِو یہِ گرن منٛز چھُو، جنگس منٛز چھُو ضوٚرتھ، کیٛازِ حالات ٲسۍ خراب۔ اور عمر رضی اللہ تعالیٰ یُتھُے اعلان بوٗز، تٔمۍ ووٚن، "آز چھُ مےٚ مال ابو بکر کھۄتہٕ زیادٕ۔ زانٛہہ اوسُس نہٕ بہٕ برونٛہہ ہٮ۪کان گٔژھِتھ سیدنا ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ آز چوٗنٛکہِ مےٚ چھُ مال زیادٕ۔" مثال، حضرت ابو بکر صدیقس اوس، تِمن ٲس پَے انداز گرس منٛز کیٛاہ چھُ، تِمن اوس مثال لچھ رۄپیہِ۔ حضرت عمر فاروق رضی اللہ، تٔمِس ٲسۍ 4 لچھ گرس منٛز۔ وۄنۍ ییٚلہِ زیادٕ کُس اَنہِ؟ حضرت عمر فاروقٕے۔ دوٚپُن، "آز گژھٕ بہٕ برونٛٹھ۔" یُتھُے سارنٕے ہُنٛد مال جمع آو کرنہٕ، سیدنا ابوبکرن تہِ اوٚن مال، عمرن تہِ اوٚن مال رضی اللہ تعالیٰ عنہ، سوال بدلو جناب رسول اللہ، کیازِ خۄداے چھُ قۄربٲنیَن وٕچھان۔ خۄداے چھُ قۄربٲنیَن۔ وٕنی چھُ ییٚتٮ۪تھ وۄتھان، مسجد خٲطرٕ سوٚمبراوان یا مدرسہٕ خٲطرٕ سوٚمبراوان، کٲنٛسہِ چھِ حیثیت، سُہ چھُ 10 رۄپیہِ دِوان، کٲنٛسہِ چھُ حیثیت، سُہ چھُ 100 رۄپیہِ دِوان، کٲنٛسہِ چھُ حیثیت، سُہ چھُ کرور رۄپیہِ دِوان۔ مثال سمجھاوٕ یِتھ پٲٹھۍ، أکِس نفرس چھُ 1 لچھ رۄپیہِ گرس منٛز، أمِس کھٔژ زکوٰۃ، أمِس کوٗتاہ دیُن؟ 10,000 رۄپیہِ۔ بیٛاکھ نفر چھُ، أمِس چھُ 10 لچھ رۄپیہِ، أمِس کوٗتاہ دیُن؟ 25,000 رۄپیہِ۔ بیٛاکھ نفر چھُ، أمِس چھُ 1 کرور رۄپیہِ، أمِس کوٗتاہ دیُن؟ 2.5 لچھ رۄپیہِ۔ یہِ سمجھزیو، أکۍ دِتۍ 250 رۄپیہِ یا 2,500 رۄپیہِ، أکۍ دِتۍ 25,000 رۄپیہِ اور أکۍ دِتۍ 2.5 لچھ رۄپیہِ۔ اگر وٕچھنہٕ حساب وٕچھو، زیادٕ کٔمۍ دیُت؟ 2.5 لچھ وٲلۍ۔ اَمہِ پتہٕ چھِ أسۍ وَنان، ہے، تھوڑا بہت کٔرِو وۄنۍ زکوٰۃ علاوٕ تہِ کٔرِو۔ ہُہ 2,500 وول، ییٚمِس لچھٕے رۄپیہِ چھُ، یہِ چھُ دِوان 3,000 ڈایو بدلہٕ۔ غریٖبَس چھُنہ ہٮ۪مت آسان زیادَے پَہَن۔ أمۍ دِتۍ 3,000، ووٚن، ہے، وۄنۍ کیٛاہ حساب کَرُن، ڈاے چھِ کھسان، 500 دِمو علاوٕ۔ کیٛازِ ییٚمِس غریٖبَس یہِ دِوان چھُ، أمِس چھُنہٕ ڈایو سۭتۍ اَندان۔ أمۍ دِتۍ ڈایو بدلہٕ 3,000، 500 دِتِن علاوٕ۔ ہُم دِتۍ 25,000، ہُم دِتۍ 2.5 لچھ۔ وٕچھن وول ییٚلہِ وَنہِ، ییٚلہِ دِوان دِوان وٕچھِ، دَپہِ، ساروی کھۄتہٕ زیادٕ اجر آسہِ کٔمِس؟ یِم 2.5 لچھ دِتۍ۔ حالانکہ ییٚلہِ شرعی نقطہٕ نظر وٕچھو، ساروی کھۄتہٕ زیادٕ اجر چھُ سُہ، ییٚمۍ 3,000 دِتۍ۔ کیٛازِ؟ کھسان کیٛازِ اوسُس؟ أمِس ٲسۍ 2,500 کھسان، أمۍ کوٗتاہ دیُت؟ لچھس منٛز کٔر أمۍ ییٖژاہ سخاوت، أمۍ دِتۍ 500 علاوٕ۔ ہُہ چھُنہٕ 2.5 کرور، 1 کرورس منٛز 2.5 لچھ نِوان، لیکن مقام گژھِ ہُمسٕے برونٛٹھ۔ کیٛازِ؟ ہُمِس چھُنہ لچھٕے بِچٲرِس۔ کیٛازِ؟ اللہ تعالیٰ چھُ قۄربٲنی وٕچھان، اللہ تعالیٰ چھُنہٕ مقدار وٕچھان۔ کیٛاہ چھُ؟ تبارک الذی بیدہ الملک وہو علی کل شیء قدیر، الذی خلق الموت والحیات لیبلوکم ایکم احسن۔ بہترین عمل کُس انہِ؟ زیادٕ عمل چھُنہٕ تٔمِس ضوٚرتھ۔ اَکوے رۄپے کیٛازِ دی نہٕ اخلاص سان دی؟ مسجد منٛز چھِنہ یِم 10 10 رۄپیہِ، 20 20 رۄپیہِ دِوان۔ تۄہہِ ما باسیو یہِ چھُ ہلکہٕ کانٛہہ چیٖز؟ 10 رۄپیہِ تہِ اگر اخلاص سان قبوٗل گٔیہِ، خدا کی قسم، جنتُک فٲصلہٕ ہیٚکہِ گٔژھِتھ۔ ہیٚکہِ نا گٔژھِتھ؟ ہوٗن چھُ نجس العین جانور، موٚکُر جانور، گنٛدٕ جانور۔ اگر جسمس یا پیالس منٛز ٲس ترٛایہِ، ستہِ لٹہِ چھُ چھلُن، چھا شریعت ونان؟ یِہوٚے چھُ پکان اکھ بدکار زنان، یۄس پنُن جسم ٲس کٕنان پونٛسو موٗجوٗب۔ جنگلہٕ مٔنٛزۍ چھِ پکان، کرٛیٖلِس نیٚبرٕ کنہِ وٕچھُن ہوٗن ژھٹھ ژھٹھ کران تریشہِ دارِ۔ یہِ پانہٕ تہِ گنٛدٕ، یہِ ہوٗن تہِ گنٛدٕ، نجس جانور۔ اَمہِ پتہٕ آو أمِس عار أمِس پٮ۪ٹھ، یہِ تریشہِ دادِ گژھِ نہٕ مَرُن۔ زٕ قٕسمٕکۍ واقعہ لیکھِتھ، أکِس جایہِ لیکھِتھ، أمۍ ژوٚٹ پنُن ڈُپٹہٕ، پتہٕ بنٲوٕن تتھ رز، پتہٕ کوٚڑُن موزٕ، پتہٕ کھٲجِن تمہِ منٛز تریش تہٕ چانووُن ہوٗن۔ بیٚیہِ أکِس جایہِ لیکھِتھ، أمِس آو یُتھ ترس، أمۍ ژھُن مس ژٔٹِتھ پنُن، مستس بنٲوٕن رز، تمہِ سۭتۍ کھولُن آب تہٕ تمہِ پتہٕ چانووُن یہِ ہوٗن۔ خۄدایس کھٔژ أمِس بدکارِ زنانہِ ہٕنٛز یہِ ادا یِژھ پسنٛد، أتھۍ پٮ۪ٹھ لیوٚکھنس جنت۔ یہ راہ حق ہے سنبھل کے چلنا، یہاں ہے منزل قدم قدم پر۔ ییٚتہِ چھَنہٕ پَیی خۄدایَس کُس عمل کٔمۍ سُنٛد پسنٛد کھسہِ۔ کُنہِ ساتہٕ چھِ تہجد أتی روزان، تلاوت أتی روزان، ذکر و اذکار أتی روزان، أکِس ادنا حقیٖر مخلوق ہوٗنِس پٮ۪ٹھ کوٚرُن رحم، خۄدایَن کٔر أتھۍ پٮ۪ٹھ مغفرت۔ اور کُنہِ وِزِ کٲنٛسہِ جانورس پٮ۪ٹھ ظُلم کوٚرُن، تتھ پٮ۪ٹھ دیُتنس جہنم۔ فرمو، وٕچھ پننیو چشمو جناب محمد عربی صلی اللہ علیہ وسلم، دوٚپُکھ، اکھ بنی اسرائیلٕچ خاتوٗن چھِ جہنمس منٛز دزان، بہٕ چھُس وٕچھان۔ حضور، خطا کیٛاہ اوس أمِس؟ أمۍ ٲس بیٲر رٔچھمٕژ، گرِ تھٲومٕژ گٔنٛڈِتھ، کھٮ۪نہٕ خٲطرٕ ٲس نہٕ دِوان، سۄ مۄیہِ فاقے۔ اللہ تعالیٰ ہن أمِس جُرمس منٛز ژھٕن جہنمُک فٲصلہٕ کٔرِتھ۔ تو کیٛاہ اوسُس بہٕ کتھ پٮ۪ٹھ ونان؟ کتھ پٮ۪ٹھ ؤنۍ مےٚ یہِ کتھ؟ مےٚ گوٚو مٔشتٕے۔ سیدنا ابوبکر صدیق آو مال ہٮ۪تھ۔ حضور صلی اللہ علیہ وسلم بدلو سوالٕے، دوٚپنس، ابوبکر، وَن سا گرِ کیٛاہ تھووُتھ؟ وَنُن کیٛاہ اوس؟ کٔژ لچھ أنِتھ، کٔژ ساس أنِتھ، کٔژ کرور أنِتھ؟ حضوٗرو بدلو سوالٕے، دوٚپُس، ابو بکر، گرِ کیٛاہ تھووُتھ؟ یُتھُے حضرت عمر رضی اللہ تعالیٰ عنہ یہِ سوال بوٗز، دوٚپُکھ، آز تہِ ہوٗر، آز تہِ ہوٗر۔ ہاے ہاے ہاے۔ پروانے کو چراغ ہے، بلبل کو پھول، بس۔ علامہ اقبالن پننہِ زبانہِ لیوٚکھمُت، پروانے کو چراغ ہے، بلبل کو پھول، بس، صدیق کے لیے ہے اللہ کا رسول، بس۔ صلی اللہ علیہ وسلم۔ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ گرس منٛز اوسُم سورُے کوٚرُم تۄہہِ برونٛہہ کَنہِ پیش۔ گرِ کیٛاہ تھووُتھ؟ دوٚپُس، گرِ تھووُم خۄدا تہٕ خۄدا سُنٛد رسوٗل سُنٛد ناو، بیٚیہِ نہ حض تھووُم نہٕ کینٛہہ۔ کِتابن منٛز لیکھِتھ، پننِس دیوارس ٲسۍ یِتھ پٲٹھۍ اَتھٕ دِوان۔ اسما رضی اللہ تعالیٰ ونان، ابا جان، کیٛاہ چھُو ژھانڈان؟ دوٚپنس، سٕژن اکھ ٲس ییٚتٮ۪تھ، یہِ تہِ چھُس نہٕ یژھان گرِ تھاوُن۔ ٹاٹھ لٲگِتھ آیہِ، ییٚلہِ جبریٖل آو دوران دوران، ییٚلہِ سورُے کینٛہہ فدا کوٚرُن خۄداے تہٕ خۄداے سٕنٛدِ رسوٗلس پٮ۪ٹھ، جبریٖل آو دوران دوران، دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، ابو بکر یِیو، تٔمِس ؤنۍزیو خۄداے چھُے سلام کران۔ اللہ اکبر کبیر۔ لباس ابو بکر، یہِ لباس لٲگِتھ، سُے لباس جبریٖلس لٲگِتھ۔ جبریٖل، ژےٚ کیٛازِ آز ٹاٹھ لٲگِتھ؟ دوٚپنس، تُہنٛدۍ ٹٲٹھۍ سٲتھین ییٚلہِ سورُے پننہِ وتہِ منٛز، تُہنٛدِ وتہِ منٛز فدا کوٚر، خۄدایس کھٔژ یہِ ادا یُتھ پسنٛد۔ دوٚپنس، یہِ آز ابو بکر سُنٛد لباس، سُہ لاگہِ جبریٖل تہِ، بیٚیہِ لاگن عرشٕکۍ ملک تہِ سُے لباس۔ یہِ اوس ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور ییٚلہِ زندگی گُزٲرٕن محمد عربی صلی اللہ علیہ وسلم قدمن منٛز، ییٚلہِ زندگی گُزٲرٕن، حضرت علی رضی اللہ تعالیٰ پرٛژھنہٕ اَکہِ دۄہ، دوٚپُس، ساروی کھۄتہٕ بہادُر کُس؟ تُہۍ چھِو وَنَن وول کُس؟ سوال کٔمِس آو کرنہٕ؟ حضرت علی شیرِ خدا، ییٚمۍ خیبرُک دروازٕ اَکی اَتھٕ پھٕٹرٲیِتھ نیوٗ۔ دوٚپُن، ساروی کھۄتہٕ بہادُر کُس؟ دوٚپنَس، ساروی کھۄتہٕ بہادُر چھُ میانیو چشمو وُچھمُت سیدنا ابو بکر صدیق رضی اللہ تعالیٰ۔ ییٚلہِ بدرٕ کِس موقعس پٮ۪ٹھ کفار حملہٕ ٲسۍ کران، سارنٕے آو وننہٕ، کُس روزِ کھڑا جناب رسول اللہ صلی اللہ علیہ وسلم برونٛہہ کنہِ، یُس نہٕ برونٛہہ دی کٲنٛسہِ کٲفرس پکنہٕ؟ کٕہٕنۍ بہریو نہٕ۔ حضرت علی ونان، بہٕ تہِ بہریوس نہٕ کِہیٖنۍ۔ فرمو، ابو بکر گٔے کھڑا، دوٚپنَس، بہٕ روزٕ کھڑا، یوٚت کال بہٕ حفاظت، یوٚت کال جناب رسول اللہ صلی اللہ علیہ وسلم، یعنی بہٕ چھُس زِندٕ، تیوٚت کال دِمہٕ نہٕ بہٕ جناب رسول اللہ صلی اللہ علیہ وسلم کٲنٛسہِ کٲفرس برونٛہہ پکنہٕ۔ اور کتابن منٛز چھُ لیکھِتھ، یُس تہِ کٲفر ارادٕ اوس کران محمد عربی صلی اللہ علیہ وسلم برونٛہہ کُن پکنس، گۄڈٕ اوس تٔمِس بُتھِ پٮ۪وان سیدنا ابو بکر صدیق رضی اللہ۔ یہِ ذات ییٚلہِ پوٗرٕ زندگی گُزٲرٕن اتھ نقشِ قدمس پٮ۪ٹھ، خۄدایَن یوٚژھ کہِ یوٗتاہن ؤرین جناب رسول اللہ صلی اللہ علیہ وسلم دُنیاہس منٛز روٗدۍ، تِژنٕے ؤرین گژھِ سیدنا ابو بکر تہِ۔ عمرِ شریف ییٚلہِ ٲس جناب رسول اللہ صلی اللہ علیہ وسلم، کر گوٚو انتقال؟ 63 ؤری ٲسۍ نا؟ سیدنا ابو بکر تہِ انتقال کران، عمرِ شریف برابر تِژٕے آسان۔ یہِ اللہ تعالیٰ ہاوان، ییٚلہِ تُہۍ زندگی منٛز تِم معاملات یِم تۄہہِ اتھس کیتھ چھِو، پکنٲیِو شریعتس مطابق، خۄداے بنایہِ تِم معاملات یِم نہٕ تۄہہِ اتھس کیتھ چھِو کِہیٖنۍ، تِم تہِ پکنٲیِو شریعتس مطابق۔ بہٕ کرٕ مختصر، اکہِ دۄہ ٲس تۭرِ ہُنٛد دۄہ اوس، یعنی ونٛدٕ اوس چلان، تۭر ٲس، صُبحٲے گوٚو غسلُک حاجت گوٚو سیدنا ابو بکر صدیقس۔ أتھۍ حالتس منٛز کوٚرُکھ غسل اور تمہِ تٕرنہِ آبہٕ سۭتۍ کھوٚت تپھ سیدنا ابو بکر صدیق رضی اللہ۔ یہِ تپھ بڑے شدت ییٖژاہ کہِ أتھۍ منٛز سپدیو انتقال پتہٕ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ۔ یہِ چھُ سۄ ذات، ییٚلہِ حضوٗرن ہٕنٛدِ نیرنہٕ پتہٕ اُمتس منٛز بحث ووٚتھ، کُس تھاوون خلیفہٕ؟ اور سٲری چھِ زیادٕ راے دِوان حضرت عمر فاروق گژھِ خلیفہٕ روزُن۔ لیکن عمر فاروقس ییٚلہِ پرٛژھُکھ، وَن سا، ژٕ کیٛاہ چھُکھ پننِس بارس منٛز وَنان؟ کِتاب وٕچھِو۔ حضرت عمر فاروق چھُ دَپان، بہٕ چھُس پننہِ کھۄتہٕ زیادٕ مستحق زانان سیدنا ابو بکر صدیق رضی اللہ۔ کیٛازِ سُہ حض چھُ یارِ غار جناب رسول اللہ صلی اللہ علیہ وسلم۔ سُہ حض چھُ ساروی کھۄتہٕ زیادٕ اُمتس پٮ۪ٹھ شفیق جناب رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ سُے تھٲوُن، سُے شوٗبہِ۔ بہٕ شوٗبہٕ نہٕ تیُتھ کال، یوٚت کال پانہٕ چھُ موجوٗد سیدنا ابو بکر صدیق۔ سٔتمِس کِنہٕ ٲٹھمِس پُشتس پٮ۪ٹھ اوس رلان نسب مبارک حضرت ابو بکر صدیق سُنٛد جناب رسول اللہ صلی اللہ علیہ وسلم۔ امی خاندانٕکۍ ٲسۍ۔ اور تَمہِ پتہٕ ییٚلہِ انتقال سپدیو سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اَمہِ پتہٕ ییٚلہِ باسیو کہِ مےٚ چھُ نیرنُک وقت، بٔڑۍ بٔڑۍ صحابہ أنِکھ، بٔڑۍ بٔڑۍ صحابہ۔ دوٚپُس، وۄنۍ چھُ نیرُن، مےٚ چھُ باسان ٲخری وقت چھُ۔ کٔرٕکھ نصیحت سارنٕے صحابہن اور پرٛژھُکھ مشورٕ کہِ کیٛاہ چھُو وَنان، میانہِ پتہٕ کٔمِس دِمو یہِ بار؟ ساروی دیُت پنُن پنُن مشورٕ۔ اَمہِ پتہٕ دیُت سیدنا ابوبکر مشورٕ، دوٚپنس، مےٚ چھُ باسان میانہِ پتہٕ اگر یہِ بار تُلِتھ ہیٚکہِ، سُہ گوٚو سیدنا عمر فاروق رضی اللہ عنہ۔ یورٕ دیُت جواب، واریاہو دِژ پنٕنۍ پنٕنۍ راے۔ أکۍ دِژ راے، دوٚپنس، سُہ حض چھُ زبردست جلٲلۍ، خبر اُمت ہیٚکیٛاہ برداشت کٔرِتھ کِنہٕ نہ؟ فرمووُس، میٲنۍ نبیَن اوس فرمومُت، "لو کان بعدی نبیا"، میانہِ پتہٕ اگر نبوتس اہل کانٛہہ آسہِ ہا، سُہ کُس آسہِ ہا؟ سیدنا عمر فاروق رضی اللہ تعالیٰ۔ دوٚپنس، ییٚلہِ خلافتُک بار پیٚیس پانے نرمہِ، ییٚلہِ خلافتُک بار پیٚیس، اور سۄ ہستی، اللہ اکبر، حضرت عمر سٕنٛز شخصیت چھنہٕ عجیب و غریب۔ اگر تۄہہِ برونٛہہ کنہِ، مےٚ چھُ پنُن حال، ییٚلہِ تہِ بہٕ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ ناو چھُس نا ونان، دِلس چھِ کیفیتٕے بدلان، الگٕے اثر چھُ پٮ۪وان۔ ییٚمِس وٕچھِتھ فرمو تُہنٛدۍ تہِ میٲنۍ پیغمبر صلی اللہ علیہ وسلم، عمر، یتھ وتہِ ژٕ پکان چھُکھ، یہِ سمجھزیو کتھ، یہِ چھنہٕ کانٛہہ لۄکٕٹ کتھ۔ یتھ وتہِ عمر پکان چھُ، شیطان چھُنہٕ تمہِ وتہِ پکان۔ سمجھزیو یہِ کتھ، مقام کیٛاہ چھُ۔ اور انشاءاللہ گژھِ نَیہِ جمعس پٮ۪ٹھ حضرت عمر سُنٛد مقام کیٛاہ چھُ۔ لیکن اکھ کتھ کرٕ، یُس ساروی کھۄتہٕ بٔڑ فضیلت چھےٚ سیدنا عمر رضی اللہ تعالیٰ عنہ، باقٕے فضیلت تہِ چھِ، لیکن 124,000 صحابو منٛز، کٔژ حظ؟ جواب دِیِو، 124,000 صحابو منٛز آو اکوے نفر منٛگنہٕ خۄدایس، سُہ گوٚو، اللہم اعز الاسلام بعمر بن خطاب خاصتاً۔ محمد عربی صلی اللہ علیہ وسلم چھُ راتھ کیُتھ تہجدس منٛز اتھٕ زٕ تُلِتھ تھوٚد تُلان، خدایا، دۄن شخصن منٛز دِن مےٚ اکھ شخص یُس عزت بخشہِ میٲنِس اسلامس۔ أسۍ کیٛاہ چھِ ونان؟ أسۍ دیُت خداین عزت، أسۍ بنٲیِن مسلمان۔ نبی چھُ ونان، خدایا، یِمو دۄیو شخصو منٛز دِن اکھ شخص مےٚ یُس عزت بخشہِ اسلامس۔ اور خصوصیت کٔرٕکھ، خصوصیت سان دعا سیدنا عمر بن خطابس کُن۔ گۄڈٕ دِتُکھ آپشن، یا دِن ابو جہل مےٚ، نتہٕ دِن عمر بن خطاب۔ پتہٕ دوٚپُکھ نہ، دِل اوس رجحان زیادٕ عمر بن خطابس کُن۔ فرموس، یا اللہ، خصوصیت سان چھُسے منٛگان، عمر دِہن نہ مےٚ۔ کیٛاہ رات آسہِ ہا سۄ، ییٚلہِ پیغمبر اسلامن اتھٕ زٕ آسن تُلمٕتۍ اور اوٚش قطرٕ، کیونکہ یورٕ اوس ظلم و ستمٕکۍ پہاڑ ٲسۍ یِوان والنہٕ۔ حضرت بلالس سۭتۍ کیٛاہ اوس گژھان، خبابس سۭتۍ کیٛاہ اوس گژھان، ہاں؟ کیٛاہ کٕم کٕم کوڑٕ ٲسۍ یِوان دِنہٕ، ظلم اوس یِوان، بنٛد ٲسۍ یِوان تھاونہٕ، ہاں؟ گلے گھونٹے جاتے تھے، تپتی ریت پہ بٹھایا جاتا تھا۔ تتھ پریشٲنی منٛز، تتھ کسمپرسی منٛز چھُ پیغمبر کریم اتھٕ زٕ تُلان، خدایا، عمر بن خطاب دِتن مےٚ۔ اور پتہٕ کِتھ پٲٹھۍ چھُ عمر بن خطاب مسلمان بنان، اور پتہٕ کیٛاہ شان و شوکت چھِ مسلمان ہٕنٛز روزان۔ یُتھُے اسلام اوٚنُکھ، انشاءاللہ گژھِ سُہ نَیہِ جمعہ تفصیٖل سان بیان۔ یہِ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ سون دیٖن چھُنا حق؟ اہن حظ، حقے چھُ۔ کیٛاہ تُہۍ چھِو نا خۄداے سٕنٛدۍ رسول صلی اللہ علیہ وسلم؟ اہن حظ۔ تیٚلہِ کیٛازِ چھِ أسۍ ژوٗرِ بِہِتھ دارِ ارقمس منٛز؟ وۄتھ حظ پکھ حظ۔ زٕ صفہٕ درٛاے گۄڈٕنِچ لٹہِ دارِ ارقم منٛز اور مسجد خانہ کعبس منٛز منٛزس بِہِتھ پٔرٕکھ نماز ادا۔ تلوار چھِ اتھس کیتھ۔ حضرت عمر رضی اللہ تعالیٰ عنہ، جس کو اپنی بیوی کو بیوہ کرنا ہو، بچوں کو یتیم کرنا ہو، وہ عمر کے سامنے آئے۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے صحابہن ہٕنٛز عظمت کرنُک توفیق، تِہُنٛد محبت دِلس منٛز تھاونُک توفیق، اور اللہ تعالیٰ بڑٲیِن تِمن تہِ پنٕنۍ درجات۔ ییٚتٮ۪تھ وٕنکیٚس چھِ تِم جناب رسول اللہ صلی اللہ علیہ وسلم قدمن مبارکن بۄن کنہِ، تتٮ۪تھ تہِ بڑٲیِنکھ درجات۔ اور اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن، اگر سانٮ۪ن ذہنن منٛز یا خدا نخواستہ خیالن منٛز تہِ زانٛہہ کانٛہہ گُستٲخی یا خدا نخواستہ کانٛہہ میل کُچیل آسہِ وٕنیُک تام کٲنٛسہِ صحابیَس متعلق تہِ آمُت، اللہ تعالیٰ کٔرِن سُہ دوٗر۔ أسۍ دِیِن جلد سے جلد توبہٕ کرنُک توفیق، کیونکہ یُس نہٕ یِمو چیٖزو نِش توبہٕ کرِ، تٔمۍ سُنٛد موت ہیٚکِو نہٕ اِسلامس پٮ۪ٹھ یِتھ۔ صحابہ چھِ علم بردار دیٖنٕکۍ۔ اگر تِہُنٛد متعلق کانٛہہ تہِ بدگُمٲنی آسہِ کٲنٛسہِ ادنیٰ سے ادنیٰ صحابیَس، بہٕ چھُس بار بار دپان، بار بار دپان، خدا کی قسم، اس کا دین پہ رہنا مشکل۔ اللہ تعالیٰ دِیِن عملہِ ہُنٛد توفیق۔ سبحان اللہ وبحمدہ، سبحانک اللہم وبحمدک، نشہد ان لا الہ الا انت، نستغفرک ونتوب الیک۔ دعائے مغفرت۔ اللہ تعالیٰ کٔرِنَکھ مغفرت۔ یہِ کر بنٛد۔